چٲنۍ ضروٗرت۔ یُتھُے یہِ اندر ژاو، أمۍ کٔرۍ دار دروازٕ أمۍ خاتوٗنہِ بنٛد۔ دوٚپنس، ترٛےٚ آپشن چھی، ترٛیٚیو منٛز یہِ ژٕ کرکھ، بہٕ ترٛاوتھ یَلہٕ، نتہٕ دِمے بہٕ کرٛٮ۪کہٕ، بہٕ کرتھ بدنام۔ وٕنکیٚس کِس دورس منٛز تہِ چھُ بدنام کرُن کانٛہہ سہل۔ اگر کٲنٛسہِ کھور معموٗلی پھِسلیو، تیٚلہِ اوس برونٛہہ اصلاح گژھان۔ أمِس نِش اوس محلُک زیُٹھ، محلُک امام، محلُک روحٲنی بُزرگ گژھان، أمِس اوس کلس پٮ۪ٹھ اتھٕ تھٲوِتھ، دستِ شفقت تھٲوِتھ أمِس اصلاح کران۔ آز چھُ سوشل میڈیا، أمِس پھِسلیو کھور، یہِ چھُ شامن بوزِ یہِ سورُے علاقہٕ۔ یہِ طریٖقہٕ چھُنہٕ صحیح۔ مُسلمان گژھِ نہٕ کُنہِ صوٗرتس منٛز ذلیل کرُن۔ أمِس گژھِ اصلاح کرُن۔ یہِ چھُنہٕ اصلاح أمۍ سُنٛد ویڈیو بنٲوِتھ شامن علاقس منٛز یہِ بدنام کرُن، عوامس منٛز بدنام کرُن۔ اصلاحس چھُ پنُن اکھ طریٖقہٕ اکھ۔ قرآنِ پاکن دیُت اَسہِ اصلاحُک طریٖقہٕ، تبلیغُک طریٖقہٕ، دعوتُک طریٖقہٕ۔ کینٛہہ ژٕ تُلکھ کٲنٛسہِ تہِ ویڈیو تہٕ شامن ژھٕنہن أٹۍ أٹۍ کٔڑِتھ ژۄپٲرۍ۔ یہِ وٕنکیٚس گژھان چھُ، یہِ نار تہِ چھُ وٕنکیٚس جنگلہٕ کہِ نارٕکۍ پٲٹھۍ تیزی سان پھٔہلان۔ ہسپتالن منٛز تہِ یِہوٚے معاملہٕ، دفاترن منٛز تہِ یِہوٚے معاملہٕ، بلکہِ یہِ معاملہٕ ووت وۄنۍ مسجدن تام تہِ۔ اوترے اوسُس بہٕ اکھ ویڈیو وٕچھان، شاید سانہِ اسلام آباد کُے مسجدِ منٛز اکھ مُسلمان دِوان بیٚیِس چوب۔ اتھ تہِ ویڈیو بنوومُت، یہِ تہِ سوشل میڈیاہس پٮ۪ٹھ۔ ہشن نۄشن ہٕنٛدۍ مسٲیِل، یِم تہِ سوشل میڈیاہس پٮ۪ٹھ۔ حالانکہ ییٚتہِ چھُ جرنلزم چھُ وٕنکیٚس پنٕنۍ ٲخری شاہ نِوان ییٚتہِ۔ تقریباً یۄس سٲنۍ صحافت چھِ، تتھ چھُ اَسہِ سُلے پوٚرمُت، انا للہ و انا الیہ۔ تتھ چھُ ٲخری تابوت میں آخری کیل اب باقی ہے، بس۔ سٲنۍ صحافت چھِ تقریباً ختم گٔمٕژ۔ ہشن نۄشن ہٕنٛدۍ مسٲیِل، یہِ تہِ چھُ شامن فیس بُکس پٮ۪ٹھ۔ اور اَمِکۍ اثرات کیٛاہ چھِ پٮ۪وان، اَمیُک نیگیٹو امپیکٹ کیٛاہ چھُ پٮ۪وان سانہِ سوسائٹی پٮ۪ٹھ، شاید اس کا اندازہ آپ لوگوں کو نہیں ہوگا، اور ان نام نہاد صحافیوں کو اس کا اندازہ نہیں ہوگا۔ تیٚلہِ اوس صحافت، یہِ اوس مقدس پیشہٕ۔ صحافی سُنٛد قلم اوس چلان، الفاظ ٲسۍ دِلس پٮ۪ٹھ اثر۔ یِمن چھِنہٕ تذکیر و تانیث أزکٮ۪ن پتہ، اردوُک تذکیر و تانیث ییٚلہِ یِمن ونو یہِ کیٛاہ چھُ، ان کو نہیں پتہ۔ ہیں تہٕ ہیَس منٛز کیٛاہ فرق، وہ نہیں جانتے۔ لیکن ہشن نۄشن ہٕنٛدۍ مسٲیِل شامن، اس کا نیگیٹو امپیکٹ سوسائٹی پہ پڑ رہا ہے، جوانوں کے ذہنوں پہ پڑ رہا ہے۔ کٲنٛسہِ گیُنٛد زار، أمِس چھُ شامن انٹرویو چلان، اچھا زار گیُنٛدُتھ، ژےٚ کیٛازِ ترٛووُتھ زار؟ ارے بھائی، اس کا نیگیٹو امپیکٹ کیا پڑے گا، اس کا اندازہ نہیں آپ کو۔ اصلاحس چھُ پنُن اکھ طریٖقہٕ، یُس طریٖقہٕ اَسہِ قرآنن دیُت۔ ایسا نہیں ہوتا کہ تُہۍ گٔژھِو کٲنٛسہِ تہِ گرٕ گٔژھِتھ تہٕ وَن سا یتھ مسلس کیٛاہ چھُ حل، یہ طریٖقہ غلط۔ عزیزو، حضرت عثمان غنی کرن بیان رضی اللہ، أمۍ خاتوٗن نیوٗ یہِ گرٕ۔ دوٚپنس، ورحمۃ اللہ وبرکاتہ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدى محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم: قل لا يستوي الخبيث والطيب ولو أعجبك كثرة الخبيث. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض الغائبين. اللهم إنك عفو تحب العفو فاعف عنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اگرچہ بت ہے جماعت کے آستینوں میں، مجھے ہے حکم اذاں لا الہ الا اللہ۔ کیا ہے تو نے متاع غرور کا سودا، فریب سود و زیاں لا الہ الا اللہ۔ یہ دور اپنے، یہ دور اپنے براہیم کی تلاش میں ہے۔ صنم کدہ ہے جہاں لا الہ الا اللہ۔ خودی کا سر نہاں لا الہ الا اللہ۔ حمد و ثنا، بزرگی و برتری رب العالمینس حق تہٕ سزاوار، یُس اللہ تعالیٰ سون حقیقی خالق تہٕ سون حقیقی مالک۔ عبادتس لایق تنہا اللہ تعالیٰ سٕنٛز ذات۔ عبادتس منٛز اللہ تعالیٰ ہس کانٛہہ شریک کرُن، قرآن پاکن کوٚر یہِ ظلم عظیم سۭتۍ تعبیر۔ یس شخصس اللہ تعالیٰ ہدایت دی، تس کُس کرِ گمراہ؟ یس اللہ تعالیٰ گمراہ کرِ، تس کُس ہیٚکہِ ہدایت دِتھ؟ درود و سلام ٲسِن فخر موجودات، دانائے سبل، ختم الرسل، محمد رسول اللہ صلی اللہ علیہ وسلم، یِم اللہ تعالیٰ ہن اسہِ کُن مبعوث فرمٲے بحیثیت خاتم النبیین، بحیثیت رحمت للعالمین۔ ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين وما أرسلناك إلا رحمة للعالمين۔ اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا۔ بعد از حمد و ثنا تہٕ درود و سلام۔ قرآن پاک کہِ سٔتمہِ پارُک مختصر تفسیر۔ اللہ تعالیٰ چھُ سٔتمہِ پارِ کِس آغازس منٛز بیان فرماوان، حق قبول کرنس اندر چھِ ژور بجہِ رکاوٹہٕ۔ گۄڈنِچ رکاوٹ جہل۔ جہل چھُ گۄڈنِچ رکاوٹ حق قبول کرنس اندر۔ جہل کِس بُنیادس پٮ۪ٹھ چھُنہٕ شخص حق قبول کران کینٛہہ۔ مثال چھُ ابو جہل۔ اور جہالتُک مطلب چھُنہٕ ان پڑھ آسُن کینٛہہ، بلکہ امیُک مطلب چھُ حق بوٗزِتھ حق نہٕ قبول کرُن کینٛہہ۔ نمبر 2، حب الدنیا، دُنیہُک محبت۔ ییٚلہِ کُنہِ دِلس اندر چھُ دُنیہُک محبت یِوان، یہِ چھُ رُکاوٹ بنان حق قبول کرنس اندر۔ نمبر 3، تکبر، اللہ تعالیٰ بچٲیِن تکبر نِش۔ تکبر چھُ اللہ تعالیٰ سٕنٛز ژادر۔ یُس اللہ تعالیٰ سٕنٛز ژادر یژھِ چھینٕنۍ، تٔمِس کرِ اللہ تعالیٰ دُنیاہس منٛزٕے ذلیل تہٕ رسوا۔ تکبر تہِ چھُ حق قبول کرنس منٛز بٔڑ رُکاوٹ۔ نمبر 4، کتھ نہ بوزنُک عادت، یُس اسہِ تقریباً سارنٕے چھُ۔ ییٚلہِ کانٛہہ پنٕنۍ کتھ چھُ اسہِ برونٛہہ کنہِ پیش کران، أسۍ چھِ دپان تس، أسۍ بوزوٕے نہٕ۔ کتھ نہ بوزنُک عادت، یہِ تہِ چھُ قبولیت حقس منٛز بٔڑ اکھ رُکاوٹ۔ اللہ تعالیٰ چھُ سٔتمِس پارٕ کِس آغازس منٛز فرماوان، یِم ژور کتھ تھٲیزیو تُہۍ یاد، یِم قبولیت حقس منٛز رُکاوٹہٕ چھِ۔ نمبر 1 جہل، نمبر 2 حب الدنیا، نمبر 3 تکبر، نمبر 4 کتھ نہ بوزنُک عادت۔ وٕچھِو رۄب کمہِ سۭتۍ چھُ آغاز فرماوان، وَإِذَا سَمِعُوا مَا أُنزِلَ إِلَى الرَّسُولِ تَرَىٰ أَعْيُنَهُمْ تَفِيضُ مِنَ الدَّمْعِ مِمَّا عَرَفُوا مِنَ الْحَقِّ۔ اللہ تعالیٰ فرماوان، ییٚلہِ تِمو اللہ تعالیٰ سٕنٛز آیات بوزٕ، کٕمو تہِ وَنہٕ بہٕ وٕنۍ، ییٚلہِ تِمو اللہ تعالیٰ سٕنٛز آیات بوزٕ، معرفت حق حٲصِل سپدن پتہٕ گٔے تِہنٛزٕ چشمہٕ اشک بار، تِمن ووٚتھ چشمو اوٚش۔ سوال چھُ، کٕمو بوزٕ آیتہٕ، کٕمن ووٚتھ اوٚش؟ مفسرین فرماوان، ہجرت حبشہ کِس موقعس پٮ۪ٹھ ییٚلہِ حبشہُک بادشاہ اکساونہٕ آو، تِمس آو وننہٕ کہِ یِم مسلمان چھِنہٕ عیسیٰ علیہ السلامس متعلق عقیدٕ سیوٚد تھاوان، یِمن کٔرِو پوٗچھ تاچھ۔ یُس بادشاہ اوس حبشُک، أمۍ أنۍ مسلمان بُلٲوِتھ۔ دوٚپنکھ، مےٚ بوٗز تۄہہِ چھُو غلط عقیدٕ عیسیٰ علیہ السلامس متعلق، پننہِ عقیدٕچ کٔرِو وضاحت۔ مسلمانن ہٕنٛدِ طرفہٕ یُس نُمٲیندٕ برونٛہہ آو، سُہ اوس حضرت جعفر رضی اللہ تعالیٰ عنہ۔ حضرت جعفر رضی اللہ تعالیٰ عنہ چھُ سورہ مریمٕچ تلاوت کران۔ ییٚلہِ جعفر رضی اللہ تعالیٰ عنہ لوٚگ سورہ مریمٕچ تلاوت کرنہِ، سیرت کٮ۪ن کتابن اندر چھُ لیکھِتھ، اتھ مجلس منٛز یِم راہب بِہِتھ ٲسۍ، یِم عیسٲیت زانان ٲسۍ، یِم نصرانیت زانان ٲسۍ، یِم راہب تہٕ قسیسین اتھ مجلس منٛز بِہِتھ ٲسۍ، ییٚلہِ تِمو قرآن کریم کہِ سورہ مریمٕکۍ یِم آیات بوٗزۍ، تِمن نرمے دل، تِمن گٔے چشمہٕ اشک بار، تِمن ووٚتھ چشمو اوٚش۔ گوٚو اشارٕ چھُ ابتدٲئی آیتن منٛز اللہ تعالیٰ اُکنُے کران۔ امہِ پتہٕ چھُ رۄب فرماوان أتھۍ سٔتمِس پارس منٛز، يا أيها الذين آمنوا لا تحرموا طيبات ما أحل الله لكم ولا تعتدوا۔ اے ایمان والیو، قرآنِ پاکُک اسلوب گژھو أسۍ سمجھِنۍ، یہِ اسلوب چھُ بڑٕ حکیمانہٕ۔ ییٚلہِ تہِ تُہۍ قرآنِ پاکس اندر لبان ٲسِو، رۄب چھُ فرماوان، یا ایھا الذین آمنوا، امہِ ساتہٕ پزِ مومنس الرٹ گژھُن، تِکیازِ رۄبس چھِ کینٛہہ تام خاص کتھ آسان ونٕنۍ۔ رۄب فرماوان، ایمان والیو، یِم چیٖز رب العالمینن تۄہہِ پٮ۪ٹھ حلال کٔرۍ، یِن سا پانس پٮ۪ٹھ تِم حلال چیٖز ٹھہرٲیِو حرام۔ اور یِم چیٖز رۄبن حرام ٹھہرٲے، تِم ٹھہرٲیزیو نہٕ پانس پٮ۪ٹھ حلال۔ یِم رۄبن حلال ٹھہرٲے، تِم ٹھہرٲیزیو نہٕ حرام کینٛہہ۔ یِم رۄبن حرام ٹھہرٲے، تِم ٹھہرٲیزیو نہٕ حلال کینٛہہ۔ حلال کِتھ پٲٹھۍ ہٮ۪کو أسۍ حرام ٹھہرٲیِتھ؟ اور حرام کِتھ پٲٹھۍ ہٮ۪کو أسۍ حلال ٹھہرٲیِتھ؟ علماء فرماوان، اتھ چھِ ترٛےٚ طریٖقہٕ۔ گۄڈٕنیُک طریٖقہٕ، اللہ تعالیٰ ہن چھُ کانٛہہ چیٖز حلال ٹھہرومُت، اعتقادن سمجھکھ ژٕ یہِ چھُ حرام۔ یُس چیٖز رۄبن حلال ٹھہرو، ژٕ چھُکھ اعتقادن سمجھان یہِ چھُ حرام۔ نمبر 1۔ نمبر 2، قولاً ونُن کانٛہہ چیٖز چھُ حلال ٲسِتھ حرام۔ ہے، بہٕ کرٕ نہٕ فلٲنۍ چیٖز استعمالٕے، یہِ چھُنہٕ میانہِ خٲطرٕ حلال کینٛہہ۔ لیکن اصلس منٛز چھُ رۄبن یہِ حلال ٹھہرومُت۔ یہِ چھُ قسم ہٲوِتھ تہِ بعض اوقاتن ونان، مےٚ چھُ رۄبہٕ سُنٛد قسم، فلٲنۍ چیٖز چھُ مےٚ پٮ۪ٹھ حرام۔ لیکن پننِس اصلس منٛز چھُ یہِ چیٖز حلال۔ علماء فرماوان، اگر اکھ شخص قسم کھٮ۪تھ کانٛہہ حلال چیٖز حرام ٹھہرایہِ، أمِس کیٛاہ چھُ کرُن امہِ پتہٕ؟ أمِس چھُ فوری طور قسم پھٕٹراوُن۔ کیازِ؟ رۄبن ٹھہرو یہِ چیٖز حلال، أمۍ سُنٛد قسم کھیوٚن ٹھہرایہِ نہٕ اتھ حرام۔ یہِ چھُ حلال پننِس اصلس منٛز۔ أمۍ سُنٛد قسم کھیوٚن ٹھہرایہِ نہٕ اتھ حرام کینٛہہ۔ اگر أمۍ حلال چیٖزس پٮ۪ٹھ قسم کھیوٚو، قولاً ووٚنُن، یہِ چھُ مےٚ پٮ۪ٹھ حرام، علماء دپان، أمِس پزِ فوری طور پنُن قسم پھٕٹراوُن۔ ییٚلہِ یہِ قسم پھٕٹرایہِ، امہِ پتہٕ دِیہِ یہِ قسمُک کفارٕ تہِ۔ کیازِ اسہِ گژھِ پتہ آسٕنۍ، قسم چھِ ترٛٮ۪ن قٕسمن ہٕنٛدۍ۔ قسم چھِ ترٛٮ۪ن قٕسمن ہٕنٛدۍ، یِم قرآنِ پاک سۭتۍ اسہِ ثٲبت چھُ گژھان۔ اکھ قسم گوٚو یمیٖنِ لغو، یعنی انسان چھُ تکیہ کلام کہِ طور قسم کھٮ۪وان۔ اسہِ چھُ عادت گوٚمُت کتھِ کتھِ منٛز قسم ہاوُن، حالانکہ یہِ عادت چھُنہٕ صحیح کینٛہہ۔ اسہِ پزِ نہٕ پرٛٮ۪تھ کتھِ پٮ۪ٹھ قسم ہاوُن، مگر اگر کٲنٛسہِ تکیہ کلام چھُ بنیومُت قسم ہاوُن، اللہ تعالیٰ چھُ قرآنِ پاکس منٛز در سورہ مائدہ فرماوان، لا يؤاخذكم الله باللغو في أيمانكم۔ یُس ژٕ عادتن چھُکھ قسم کھٮ۪وان، اتھ پٮ۪ٹھ کری نہٕ ژےٚ اللہ تعالیٰ پکڑ کینٛہہ۔ گوٚو یہِ قسم چھُ معاف۔ بیٛاکھ گوٚو یمیٖنِ غموس۔ اکھ شخص چھُ قسم کھٮ۪وان کُنہِ چیٖزس پٮ۪ٹھ۔ ییٚلہِ یہِ قسم چھُ کھٮ۪وان، یہِ چھُ اپُز قسم تُلان اتھ چیٖزس پٮ۪ٹھ، یہِ چھُ حرام۔ علماء چھِ فرماوان، اتھ قسمس پٮ۪ٹھ چھُ توبہٕ لازم۔ أمِس پزِ فوری طور اتھ پٮ۪ٹھ توبہٕ کرُن، أمِس پزِ اللہ تعالیٰ ہس معٲفی اتھ پٮ۪ٹھ منٛگٕنۍ۔ بیٛاکھ گوٚو یمیٖنِ منعقدہ، یعنی اعتقادن چھُکھ ژٕ قسم کھٮ۪وان، یہِ چھُ حلال چیٖز، ہے واللہ اگر بہٕ کھٮ۪مٕے، امہِ سۭتۍ پیٚیہِ میٲنِس روحٲنیتس پٮ۪ٹھ اثر۔ یِتھ پٲٹھۍ ییٚتہِ واریاہ ونان، أسۍ چھِنہٕ بڑٕ ماز کھٮ۪وان کینٛہہ، امہِ سۭتۍ چھِ سٲنِس روحٲنیتس پٮ۪ٹھ اثر پٮ۪وان۔ یہِ قسم چھُ بڑٕ گۄناہ۔ یہِ قسم گژھِ فوری طور پھٕٹراوُن۔ قسمُک گژھِ کفارٕ دیُن۔ کفارٕ چھِ پتہ 10 مسکیٖنن ہٕنٛدِ کھٮ۪ن چٮ۪نُک انتظام یا تِہنٛدِ کپرُک انتظام۔ نمبر 2، اکھ غلام آزاد کرُن۔ نمبر 3، 3 دۄہن مسلسل روزٕ تھاونہِ۔ یِمو ترٛیٚیو منٛز یۄس عمل تُہۍ کٔرِتھ ہیٚکِو، تتھ پٮ۪ٹھ کٔرِو عمل، یہِ چھُ قسمُک کفارٕ۔ انسان کِتھ پٲٹھۍ ہیٚکہِ حلال چیٖز حرام ٹھہرٲوِتھ؟ نمبر 1، اعتقادن سمجھِ اتھ حرام۔ نمبر 2، قولاً قسم کھیٚیہِ حلال چیٖزس پٮ۪ٹھ، بہٕ کھٮ۪مٕے نہٕ، یہِ چھُ حرام۔ نمبر 3، عملاً کانٛہہ چیٖز کرِ نہٕ استعمالٕے حلال ٲسِتھ۔ مثال، ماچھ، یہِ چھُ حلال، یہِ کرِ نہٕ عملاً یہِ استعمال کینٛہہ۔ اکھ گوٚو، طبیعتس چھِ کراہت گژھان، تتھ حدس تام چھُ جٲیز۔ ہے، مےٚ چھُنہٕ ماچھ ویان کینٛہہ، بہٕ کھٮ۪مہٕ نہٕ، اگرچہِ جٲیز چھُ۔ بیٛاکھ گوٚو، نہ حظ، بہٕ کھٮ۪مٕے نہٕ، بہٕ کھٮ۪مٕے نہٕ، یہِ چھُ حرام میانہِ خٲطرٕ، امہِ سۭتۍ چھُ میٲنِس روحٲنیتس پٮ۪ٹھ اثر واتان، یہِ چھُنہٕ جٲیز کینٛہہ۔ رۄب فرماوان، ایمان والیو، پانے ٲسۍزیو نہٕ حلال حرام ٹھہراوان تہٕ حرام حلال ٹھہراوان۔ رسول کریمو تہِ فرمو صلی اللہ علیہ وسلم، نعمان ابن بشیر چھُ راوی۔ نبی علیہ الصلوۃ والسلام کوٚر بیان، نعمان ابن بشیر فرماوان، قال سمعت رسول الله صلى الله عليه وسلم يقول إن الحلال بين وإن الحرام بين وبينهما أمور مشتبهات لا يعلمهن كثير من الناس فمن اتقى الشبهات فقد استبرأ لدينه وعرضه ومن وقع في الشبهات وقع في الحرام كالراعي يرعى حول الحمى يوشك أن يقع فيه ألا وإن لكل ملك حمى ألا وإن حمى الله محارمه ألا وإن في الجسد مضغة إذا صلحت صلح الجسد كله وإذا فسدت فسد الجسد كله ألا وهي القلب۔ رسول کریم فرمو صلی اللہ علیہ وسلم، فرموکھ، اللہ تعالیٰ ہن چھُ حلال تہِ کوٚرمُت واضح، حرام تہِ کوٚرمُت واضح۔ یُس رۄبن حلال ٹھہرو، سُہ روزِ قیامت کِس صبحس تام حلال۔ یُس رۄبن حرام ٹھہرو، قیامت کِس صبحس تام ہیٚکہِ نہٕ تتھ حلال ؤنِتھ۔ اوے گژھِ فتوہ لگاونس منٛز گژھِ انسان محتاط روزُن۔ فلٲنۍ چیٖز، ہے، یہِ چھُے نہٕ جٲیز کینٛہہ، ژےٚ کٔمۍ ووٚنُے یہِ چھُنہٕ جٲیز؟ پہلے تحقیق کرو، کیا قرآن سے ثابت ہے کہ یہ چیز جائز نہیں؟ کیا حدیث سے ثابت ہے کہ یہ چیز جائز نہیں؟ گۄڈٕ ٲسۍ تحقیق کران، ہنگہٕ منگے کُنہِ چیٖزس پٮ۪ٹھ فتوہ لگاوُن، اتھ پٮ۪ٹھ آسہِ پکڑ در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ امہِ پتہٕ چھُ اللہ تعالیٰ فرماوان أتھۍ سٔتمِس پارس منٛز، یا ایھا الذین آمنوا، یہِ چھُ پوٗرٕ دُنیاہُک مسلہٕ وٕنکیٚس۔ بہٕ وَنہٕ، یہِ چھُ گلوبل ایشو، اتھ پٮ۪ٹھ چھُ تۄہہِ تہِ نظر اور اسہِ تہِ چھِ نظر۔ رۄب فرماوان، یا ایھا الذین آمنوا انما الخمر والمیسر والانصاب والازلام رجس من عمل الشیطان۔ بہٕ چھُس سرسری طور سٔتمہِ پارٕ پٮ۪ٹھ گُزران۔ بیٛاکھ گوٚو آیتن پٮ۪ٹھ رُکُن، پتہٕ تِہنٛز وضاحت کرٕنۍ، تو اس کے لیے بہت وقت درکار ہے۔ قرآن پاک کہِ اکہِ آیتٕچ وضاحت، یہِ چھُنہٕ سٲنِس اختیارس منٛز، یہِ چھُ رۄب سُنٛد کلام، یہِ چھُ اللہ تعالیٰ سُنٛد کلام۔ تُہۍ وٕچھِو، اگر قرآن پاک کِس صرف اسلوٗبس پٮ۪ٹھ کتھ کرو نا، تُہۍ وٕچھِو، صرف قرآن پاک کِس اسلوٗبس پٮ۪ٹھ اگر کتھ کرو، سالوں گزر جائیں گے، قرآن کا اسلوب آپ بیان نہیں کر سکتے۔ یہِ چھُ حکیمانہٕ اسلوٗب۔ تُہۍ وٕچھِو، حروفن ہُنٛد تعین کیٛاہ چھُ؟ الرحمن، علم القرآن، خلق الانسان، علمہ۔ عرب گٔے حیران یہِ کلام بوٗزِتھ۔ یہِ چھُنہٕ عام کلام کینٛہہ، یہِ چھُنہٕ عام کلام کینٛہہ، یہِ چھُ رۄب سُنٛد کلام، یہِ چھُ پروردگارِ عالمین سُنٛد کلام۔ یہِ چھُنہٕ عام کلام کینٛہہ کہِ معموٗلی معنی آسہِ پانس اندر تھاوان۔ یہِ چھُ رۄب سُنٛد کلام، أکِس أکِس آیتس چھِ ساسہٕ بٔدۍ معنی، ساسہٕ بٔدۍ معنی چھِ أکِس أکِس آیتس۔ اکھ آیت ییٚلہِ ژٕ آز پرِہن، ژےٚ میلی اکھ رہبری امہِ آیت پٮ۪ٹھ۔ پگاہ ییٚلہِ ژٕ یِہے آیت بیٚیہِ پرکھ، ژےٚ میلی بیٛاکھ رہبری امے آیت پٮ۪ٹھ۔ سالوں سے قرآن پڑھا جا رہا ہے، پڑھایا جا رہا ہے، سیکھا جا رہا ہے، سکھایا جا رہا ہے، آج تک کسی کا پیٹ نہیں بھرا، آج تک کسی کا دل نہیں بھرا۔ یہ قرآن کا معجزہ ہے۔ لیکن اسہِ چھِ وۄنۍ بدقسمتی، اسہِ چھُنہٕ قرآن تمہِ اعتبار سمجھمُت کینٛہہ، ییٚمہِ اعتبار قرآن سمجھنُک حق چھُ۔ اسہِ چھُنہٕ گۄڈٕ فِکرِ توٚرمُت زِ کٔمۍ سٕنٛز کِتاب تہٕ یہِ کٔمۍ سُنٛد کلام چھُ۔ یہِ چھُ رۄب سُنٛد کلام۔ Solution to the problems of the world. یہِ چھُ تمام دُنیہکٮ۪ن مسٲیلن ہُنٛد حل، تمام پریشٲنین ہُنٛد حل، تمام مشکلاتن ہُنٛد حل، تمام سوالن جواب۔ القرآن، اللہ تعالیٰ سٕنٛز یہِ کِتاب۔ یہِ چھِ سرسری نظر یِمن آیتن پٮ۪ٹھ۔ گلوبل ایشو چھُ یہِ وٕنکیٚس۔ ڈرگ ایڈکشن، منشیات۔ بہٕ اوسُس راتھ أکِس کِتابہِ منٛز پران، وٕنکیٚس چھِ بٔڑۍ بٔڑۍ ڈیولپڈ کنٹریز یِم چھِ، تِم چھِ أمۍ مسلن ؤلمٕتۍ پانس اندر۔ امریکہ کوٗتاہ چھُ بظٲہِر اَسہِ ڈیولپڈ باسان، سب سے بڑا چیلنج جو ان کو درپیش ہے وہ منشیات کے حوالے سے۔ افریقہ، یورپین کنٹریز، یِمن چھُ ساروی کھۄتہٕ بٔڑۍ مسٲیل وٕنکیٚس درپیش، تِم گٔے منشیات حوالہٕ۔ قرآنِ پاکن دیُت أکسٕے آیتس منٛز حل، أکسٕے آیتس منٛز سولوشن۔ قرآنِ پاکن ووٚن، اے ایمان والیو، شراب تہِ کوٚر رۄبن حرام، زار تہِ کوٚر رۄبن حرام۔ یہِ زار ہیٚکہِ کُنہِ تہِ صوٗرتس منٛز ٲسِتھ۔ ماڈٲرن بیٹنگ تہِ ہیٚکہِ یہِ ٲسِتھ، فونس پٮ۪ٹھ زار گِنٛدُن یہِ تہِ ہیٚکہِ ٲسِتھ، فونس پٮ۪ٹھ پٔتی وغیرہ گِنٛدُن یہِ تہِ ہیٚکہِ ٲسِتھ۔ أمۍ چیٖزن کٔرۍ گرن ہٕنٛدۍ گرٕ صاف، اللہ تعالیٰ کٔرِن سانٮ۪ن خانن حفاظت۔ ایمان والیو، رۄبن کوٚر شراب حرام، رۄبن کوٚر زار حرام، انصاب تہٕ ازلام حرام۔ رجس من عمل الشیطان۔ رۄب دپان، یہِ چھِ شیطان سٕنٛز کٲم۔ یۄس کٲم شیطان سٕنٛز آسہِ، سۄ پزِ نہٕ تۄہہِ کرٕنۍ۔ کیازِ؟ شیطانس متعلق چھُ قرآن ونان، انہ لکم عدو، یہِ چھُ تُہُنٛد نوٚن دُشمن۔ یہِ چھُنہٕ تُہُنٛدُے یوت دُشمن کینٛہہ، یہِ چھُ تُہنٛدِس مٲلِس ماجہِ ہُنٛد تہِ دُشمن۔ قرآن پاک چھُ سائیکالجی تہِ کُنہِ کُنہِ جایہِ ڈسکس کران۔ یہ ایک اہم نقطہ ہے، آپ اس کو یاد رکھیں۔ قرآن پاک چھُ أکِس جایہِ فرماوان أمِس شیطانس متعلق، دپان، یہِ گوٚو تیُتھ نفر، یہِ شیطان، أمۍ کرنو خطا تُہُنٛد مول حضرت آدم علیہ السلام اور جنت کا لباس اتروایا۔ سٲنِس مٲلِس تہِ آو جنتُک لباس چھیننہٕ، سانہِ ماجہِ تہِ چھون اللہ تعالیٰ ہن جنتُک لباس۔ تِم گٔے برہنہ جنتس منٛز۔ اب سائیکالجی کی بات بتاتا ہوں۔ یہِ چھُ سائیکالجیکل پوائنٹ، اگر قرآن کِس اتھ آیتس پٮ۪ٹھ غور کرو۔ دۄن شخصن چھُ تضاد گژھان پانہٕ ؤنۍ، اللہ تعالیٰ بچٲیِن تضاد نِش، لڑٲے جھگڑٕ ٲسۍزیو نہٕ کران کینٛہہ، انتشار گژھِ نہٕ پانہٕ ؤنۍ کرُن کینٛہہ۔ پہلوان چھُنہٕ سُہ یُس رِنگہِ منٛز بیٚیِس پتھر پایہِ، پہلوان چھُ سُہ ییٚلہِ تٔمِس شرارت کھسہِ، سُہ آسہِ پننِس شرارتس پٮ۪ٹھ قابوٗ کران۔ سُے چھُ پہلوان۔ اصل پہلوان تہٕ اصل نفر چھُ سُے، اصل شخص چھُ اسلامن دیُتمُت سُے قرار، ییٚمِس پننِس غصس پٮ۪ٹھ قابوٗ، ییٚمِس پننِس غصس پٮ۪ٹھ قابوٗ آسہِ، سُے چھُ ساروی کھۄتہٕ بہتر نفر۔ اَسہِ چھُ باسان، ییٚلہِ پہلوان گوٚو سُے، یُس بیٚیِس کیٛاہ، یُس بیٚیِس پتھر پایہِ، یُس بیٚیِس مار پیٖٹ دِیہِ، یُس بیٚیِس لایہِ۔ شریعتن نہ ووٚن نہٕ أمِس پہلوان، شریعتن ووٚن تٔمِس پہلوان یُس پننِس شرارتس پٮ۪ٹھ آسہِ قابوٗ تھاوان۔ شراب کوٚر شریعتن حرام، شراب دیُت شریعتن حرام قرار، زار دیُت شریعتن حرام قرار۔ قرآن پاک ونان، یہِ چھُ عمل شیطان۔ شیطانس متعلق ونان، یہِ چھُ تُہُنٛد نوٚن دُشمن، تیُتھ دُشمن۔ أمۍ چھون تُہنٛدِس مٲلِس تہٕ ماجہِ جنتس منٛز لباس۔ دۄن شخصن گژھِ تضاد پانہٕ ؤنۍ۔ یہِ چھُ ییٚمِس ژاران لیکھ، یہِ چھُ ییٚمِس ژاران لیکھ۔ یوٚتام یہِ لیکھ چھُ ذاتس تام محدوٗد، توٚتام چھُ انسان دپان، یہِ چھُ قابلِ برداشت۔ ییٚلہِ یِمو دۄیو منٛز اکھ چھُ أمِس ماجہِ لیکھ ژاران، یہِ دوٚیِم چھُنہٕ وۄنۍ برداشت کران، دپان چھُس، مےٚ ووٚنُتھ تہٕ ٹھیٖک، مےٚ کوٚرُے برداشت، مگر میانہِ ماجہِ ووٚنُتھ، یہِ چھُے نہٕ مےٚ برداشت، یہِ چھُے نہٕ مےٚ برداشت کینٛہہ۔ قرآنِ پاک چھُ سون یِہوٚے سائیکالجیکل پوائنٹ ٹچ کران۔ قرآن دپان، تۄہہِ سۭتۍ کرِ ہا دُشمنی، سہل اوس۔ یہِ چھُ تیوٗت خطرناک دُشمن، أمۍ چھُ تُہنٛدِس مٲلِس تہٕ ماجہِ جنتس منٛز لباس چھونمُت۔ تُہۍ چھِوا بیٚیہِ أمۍ سٕنٛدے وتہِ پٮ۪ٹھ پکان؟ وۄنۍ چھُنہٕ یہِ اَمہِ پتہٕ قابلِ برداشت، یہِ ووت تُہنٛدِس مٲلِس ماجہِ تام۔ اَمہِ پتہٕ تہِ چھُوا تُہۍ سۄے کٲم کران یۄس شیطانس پسند؟ رجس من عمل الشیطان۔ شراب تہِ چھُ عملِ شیطان، زار تہِ چھُ عملِ شیطان۔ رۄب دپان، فاجتنبوہ، اَمہِ نِش کٔرۍزیو اجتناب۔ اجتناب کیازِ کٔرۍزیو؟ اگر أسۍ کُنہِ مسلُک قباحت چھِ بیان کران، أسۍ وَنو کانٛہہ مسلہٕ، یہِ پزِ نہٕ کرُن، اَسہِ پزِ لازمی طور وجہ تہِ بیان کرُن، کیازِ پزِ نہٕ کرُن۔ یِتھ پٲٹھۍ اَسہِ سورہ یوسفس منٛز مٲلۍ ووٚن نیٚچوِس، گوٚبرا، ژٕ کٔرۍ زِ نہٕ خواب پننٮ۪ن باین بیان۔ ممکن چھُ تٔمۍ سٕنٛدِس ذہنس منٛز یِہن مختلف سوالات، کیازِ کرٕ نہٕ بہٕ بیان؟ مٲلۍ ووٚننس سۭتی، دوٚپنس، ممکن چھُ تِم کرن ژےٚ سۭتۍ حسد۔ ییٚلہِ أسۍ کُنہِ چیٖزٕچ قباحت بیان کرو، اَسہِ پزِ وضاحت تہِ کرٕنۍ اَمہِ قباحتٕچ۔ أسۍ چھِنہ ییٚتہِ وَنان، فلٲنۍ چیٖز، یہِ گوٚژھ نہٕ آسنُے۔ متبادل کیٛاہ چھُ اَسہِ نِش؟ أسۍ چھِنہٕ متبادل دِنہٕ خٲطرٕ پننٮ۪ن جوانن تیار۔ أسۍ چھِ دَپان، سینما کٔرِو بنٛد، متبادل کیٛاہ چھُ؟ أسۍ چھِ دَپان، سپورٹس ایکٹیویٹیز کٔرِو بنٛد، متبادل کیٛاہ چھُ؟ ہمارے پاس متبادل ہے نہیں۔ مےٚ اوس اوترٕ اکھ پنُن کُلیٖگ ونان، بہٕ حظ کرٕ جے کے بینکس منٛز پنُن اکاؤنٹ بنٛد، بہٕ کرٕ کھاتہٕ بنٛد۔ مےٚ دوٚپُس، ٹھیٖک حظ چھُ، متبادل کیٛاہ چھُ؟ متبادل گوٚژھ نا اَسہِ نِش آسُن، متبادل کچھ ہے نہیں ہمارے پاس۔ اوے ییٚلہِ أسۍ کانٛہہ مسلہٕ آسو نا بحث کران، گۄڈٕ گژھِ تَمیُک سولوٗشن برونٛہہ کنہِ آسُن۔ قرآنس چھُ یِہوٚے اسلوٗب۔ قرآنن ووٚن، شراب مہٕ چیٚوٕے، زار مہٕ گِنٛدوٕے، وجہ تہِ ووٚنُن، ان یوقع بینکم العداوۃ والبغضاء ویصدکم عن ذکر اللہ وعن الصلاۃ۔ قرآنن ووٚن، اتھ منٛز چھُ زٕ دُنیٲوی نۄقصانات، زٕ اُخروی نۄقصانات۔ گۄڈٕ ووٚن قرآنن زٕ دُنیٲوی نۄقصان کیٛاہ چھِ شرابس تہٕ زارس منٛز۔ ان یوقع بینکم العداوۃ والبغضاء۔ قرآن ونان، شراب تہٕ زار چھُ آپسی دُشمنی کران پٲدٕ، امہِ سۭتۍ چھِ آپسی رنجش گژھان پٲدٕ۔ یہِ چھُ دُنیٲوی نۄقصان اتھ۔ نمبر 2، قرآن ونان، یہِ چھُ پانہٕ ؤنۍ أکِس اکھ سُنٛد بغض کران، یہِ چھُ دُنیٲوی نۄقصان۔ امہِ پتہٕ قرآن ونان، اتھ چھُ روحٲنی نۄقصان تہِ، دیٖنی نۄقصان تہِ۔ گۄڈٕنیُک دیٖنی نۄقصان، ویصدکم عن ذکر اللہ۔ رۄب دپان، یہِ شراب تہٕ زار چھُ رۄب سٕنٛدِ ذِکرِ نِش تھاوان دوٗر۔ ییٚمۍ شراب چیوٚو، أمِس کتہِ چھِ پتہ یہِ گٔے بانگ ہا گٔے، حی علی الصلاۃ، حی علی الفلاح، یہِ کتہِ یی نٮ۪ماز؟ یُس زار گِنٛدنس لوٚگ، أمِس رٲو مسجد، أمِس رٲو نٮ۪ماز، أمِس رٲو ذِکر۔ رۄب دپان، اتھ چھِ دیٖنی خرٲبی، یہِ چھُ ذِکرِ نِش تھاوان غٲفِل۔ وعن الصلاۃ، بیٚیہِ چھُ نٮ۪مازِ نِش تہِ غٲفِل تھاوان۔ گوٚو، قرآن چھُ سولوٗشن تہِ دِوان۔ شراب پزِ نہٕ چیوٚن کینٛہہ، یہِ چھُ ام الخبائث۔ حضرت عثمان رضی اللہ عنہس کُن چھُ اکھ روایت منسوٗب، دپان، سٲبقہٕ اُمتن منٛز اوس اکھ شخص، یہِ اوس بڑٕ نیک تہٕ صالح، یہِ اوس بڑٕ نیک تہٕ صالح۔ اتہِ ٲس محلس منٛز اکھ خاتوٗن، یہِ ٲس اکثر أمۍ سٕنٛدِس کیریکٹرس پٮ۪ٹھ نظر تھٲوِتھ، یہِ ٲس دپان، کُنہِ پٲٹھۍ گوٚژھ یہِ میٲنِس اتھس منٛز یُن۔ اکہِ دۄہ کوٚر أمۍ بہانہٕ تہٕ اوٚنُن یہِ پنُن گرٕ۔ بہانہٕ اوٚنُن پنُن گرٕ۔ دوٚپنس، ہے، مےٚ چھِ گوٲہی چٲنۍ ضروٗرت۔ یُتھُے یہِ اندر ژاو، أمۍ کٔرۍ دار دروازٕ أمۍ خاتوٗنہِ بنٛد۔ دوٚپنس، ترٛےٚ اوپشن چھی، ترٛیٚیو منٛز یہِ ژٕ کرکھ، بہٕ ترٛاوتھ یَلہٕ، نتہٕ دِمے بہٕ کرٛٮ۪کہٕ، بہٕ کرتھ بدنام۔ وٕنکیٚس کِس دورس منٛز تہِ چھُ بدنام کرُن کانٛہہ سہل۔ اگر کٲنٛسہِ کھور معموٗلی پھِسلیو، تیٚلہِ اوس برونٛہہ اصلاح گژھان۔ أمِس نِش اوس محلُک زیُٹھ، محلُک امام، محلُک روحٲنی بُزرگ گژھان، أمِس اوس کلس پٮ۪ٹھ اتھٕ تھٲوِتھ، دستِ شفقت تھٲوِتھ أمِس اصلاح کران۔ آز چھُ سوشل میڈیا، أمِس پھِسلیو کھور، یہِ چھُ شامن بوزِ یہِ سورُے علاقہٕ۔ یہِ طریٖقہٕ چھُنہٕ صحیح۔ مُسلمان گژھِ نہٕ کُنہِ صوٗرتس منٛز ذلیل کرُن۔ أمِس گژھِ اصلاح کرُن۔ یہِ چھُنہٕ اصلاح أمۍ سُنٛد ویڈیو بنٲوِتھ شامن علاقس منٛز یہِ بدنام کرُن، عوامس منٛز بدنام کرُن۔ اصلاحس چھُ پنُن اکھ طریٖقہٕ اکھ۔ قرآنِ پاکن دیُت اَسہِ اصلاحُک طریٖقہٕ، تبلیغُک طریٖقہٕ، دعوتُک طریٖقہٕ۔ کینٛہہ ژٕ تُلکھ کٲنٛسہِ تہِ ویڈیو تہٕ شامن ژھٕنہِ ہن أٹۍ أٹۍ کٔڑِتھ ژۄپٲرۍ۔ یہِ وٕنکیٚس گژھان چھُ، یہِ نار تہِ چھُ وٕنکیٚس جنگلہٕ کہِ نارٕکۍ پٲٹھۍ تیزی سان پھٔہلان۔ ہسپتالن منٛز تہِ یِہوٚے معاملہٕ، دفاترن منٛز تہِ یِہوٚے معاملہٕ، بلکہِ یہِ معاملہٕ ووت وۄنۍ مسجدن تام تہِ۔ اوترے اوسُس بہٕ اکھ ویڈیو وٕچھان، شاید سانہِ اسلام آباد کُے مسجدِ منٛز اکھ مُسلمان دِوان بیٚیِس چوب۔ اتھ تہِ ویڈیو بنوومُت، یہِ تہِ سوشل میڈیاہس پٮ۪ٹھ۔ ہشن نۄشن ہٕنٛدۍ مسٲیِل، یِم تہِ سوشل میڈیاہس پٮ۪ٹھ۔ حالانکہ ییٚتہِ چھُ جرنلزم چھُ وٕنکیٚس پنٕنۍ ٲخری شاہ نِوان ییٚتہِ۔ تقریباً یۄس سٲنۍ صحافت چھِ، تتھ چھُ اَسہِ سُلے پوٚرمُت، انا للہ و انا الیہ۔ تتھ چھُ ٲخری تابوت میں آخری کیل اب باقی ہے، بس۔ سٲنۍ صحافت چھِ تقریباً ختم گٔمٕژ۔ ہشن نۄشن ہٕنٛدۍ مسٲیِل، یہِ تہِ چھُ شامن فیس بُکس پٮ۪ٹھ۔ اور اَمِکۍ اثرات کیٛاہ چھِ پٮ۪وان، اَمیُک نیگیٹو امپیکٹ کیٛاہ چھُ پٮ۪وان سانہِ سوسائٹی پٮ۪ٹھ، شاید اس کا اندازہ آپ لوگوں کو نہیں ہوگا، اور ان نام نہاد صحافیوں کو اس کا اندازہ نہیں ہوگا۔ تیٚلہِ اوس صحافت، یہِ اوس مقدس پیشہٕ۔ صحافی سُنٛد قلم اوس چلان، الفاظ ٲسۍ دِلس پٮ۪ٹھ اثر۔ یِمن چھنہٕ تذکیر و تانیث أزکٮ۪ن پتہ، اردوُک تذکیر و تانیث ییٚلہِ یِمن ونو یہِ کیٛاہ چھُ، ان کو نہیں پتہ۔ ہیں تہٕ ہیس منٛز کیٛاہ فرق، وہ نہیں جانتے۔ لیکن ہشن نۄشن ہٕنٛدۍ مسٲیِل شامن۔ اس کا نیگیٹو امپیکٹ سوسائٹی پہ پڑ رہا ہے، جوانوں کے ذہنوں پہ پڑ رہا ہے۔ کٲنٛسہِ گیُنٛد زار، أمِس چھُ شامن انٹرویو چلان، اچھا زار گیُنٛدُتھ، ژےٚ کیٛازِ ترٛووُتھ زار؟ ارے بھائی، اس کا نیگیٹو امپیکٹ کیا پڑے گا، اس کا اندازہ نہیں آپ کو۔ اصلاحس چھُ پنُن اکھ طریٖقہٕ، یُس طریٖقہٕ اَسہِ قرآنن دیُت۔ ایسا نہیں ہوتا کہ تُہۍ گٔژھِو کٲنٛسہِ تہِ گرٕ گٔژھِتھ تہٕ وَن سا یتھ مسلس کیٛاہ چھُ حل، یہ طریٖقہ غلط۔ عزیزو، حضرت عثمان غنی کرن بیان رضی اللہ، أمۍ خاتوٗن نیوٗ یہِ گرٕ۔ دوٚپنَس، ترٛیٚیو کامیو منٛز کر اکھ کٲم، نتہٕ کرتھ بدنام۔ مےٚ چھُے چارپایہِ پٮ۪ٹھ بچہٕ تھوٚمُت سٲوِتھ، یا ژھُنُن یہِ قتل کٔرِتھ۔ شراب چھُے مےٚ گِلاسس منٛز تھوٚمُت، یا چےٚ شراب گِلاس، یا یۄس مےٚ ڈِمانڈ چھِ میٲنۍ، میٲنۍ ضروٗرت کر پوٗرٕ، اللہ بچٲیِن، مےٚ سۭتۍ کر بدکٲری۔ یہِ اوس بِچور نیک، سیوٚد، سادٕ۔ بیٚیہِ گژھِ تھاوُن یاد، ییٚلہِ کانٛہہ صالح چھُنہ آسان، یوٗتاہ یہِ صالح آسہِ، تیوٗت چھُ یہِ سیوٚد سادٕ آسان۔ صالح لُکھ چھِ ہمیشہِ سیوٚد سادٕ آسان۔ حضرت آدم علیہ السلام ییٚلہِ رۄبن جنتس منٛز ترٛوو، سون باب صٲب حض پیغمبر اوس، یہِ ترٛوو رۄبن جنتس منٛز، دوٚپنس، آدم، گژھ جنتس منٛز، یہِ خۄش چھُے تہِ کر۔ أکِس کُلِس نزدیٖک گٔژھۍ نہٕ۔ أمِس آو شیطان، دوٚپنس، بہٕ چھُس چون ناصح، ناصح امین، خٲر خواہ چون۔ ژٕ گژھ أتھۍ کُلِس نزدیٖک۔ وقاسمہما، قرآنٕکۍ لفظ چھِ یِم، أمۍ کھیوٚو قسم۔ دوٚپنس، واللہ چھُسے بہٕ خٲر خواہ۔ آدم علیہ السلامن دوٚپ، أمۍ کھیوٚو رۄب سُنٛد قسم، یہِ کتہِ وۄنۍ غلط؟ نیک نفر چھِ ہمیشہِ سیوٚد سادٕ آسان۔ یِم چھِ ٹرٛیپس منٛز پھساوٕنۍ آسان۔ أمۍ اوٚنُے، دوٚپنس، ہے، گوٲہی ہٕنٛدِ سبب اوٚنُن، اَمہِ پتہٕ پھسووُن۔ أمۍ دوٚپ، اگر بہٕ بچہٕ کرن قتل، یہِ چھُ بوٚڑ گۄناہ، بدکٲری کر، یہِ تہِ چھُ بوٚڑ گۄناہ۔ بہتر چھُ بہٕ چَمہٕ شراب گِلاس تہٕ بہٕ کڑٕ ٹٕہہ، بہٕ بچاو پنُن پان، پنُن عزت۔ أمۍ چیوٚو شراب گِلاس۔ عثمان غنی فرماوان رضی اللہ عنہ، شراب چٮ۪تھ کوٚر أمۍ بچہٕ تہِ قتل، بیٚیہِ کٔرٕن أمِس خاتوٗن سۭتۍ بدکٲری تہِ۔ اوے چھُ یہِ ام الخبائث۔ رۄبن فرمو أکسٕے آیتس منٛز مسلہٕ، مسلُک حل تہِ۔ مسلُک حل تہِ۔ امہِ نِش کٔرۍزیو اجتناب۔ امہِ پتہٕ چھُ اللہ تعالیٰ أتھۍ سٔتمِس پارس منٛز ونان، یتھ چھُ چوٗنٛکہِ أزکٮ۪ن ایامن سۭتۍ تعلق، اب اس کی وضاحت تو نہیں ہو پائے گی۔ رۄب فرماوان، جعل اللہ الکعبۃ البیت الحرام قیاما للناس۔ رۄب دپان، اسہِ بنوو کعبۃ اللہ قیام للناس۔ اسہِ بنوو کعبۃ اللہ لُکن ہٕنٛدِ قیام باپتھ۔ معنی گوٚو، یوٚتام کعبہٕ چھُ دُنیاہس منٛز قٲیِم، توٚتام چھُ دُنیا قٲیِم۔ ییٚلہِ کعبہٕ نہناونہٕ یی، ییٚلہِ کعبہٕ منہدم کرنہٕ یی، قیامت گژھِ برپا، دُنیا باقی نہیں رہے گی۔ آز چھِنہ لُکھ پتہٕ کتھ، سٲری لُکھ چھِ حرمینن پتہٕ۔ ہے، پھلٲنۍ کوٚر یِتھ پٲٹھۍ، پھلٲنۍ کوٚر یِتھ پٲٹھۍ۔ ارے بھائی، ہم تھوڑی نا ان کے وکیل یہاں پہ بیٹھے ہیں، أسۍ کرو پرٛٮ۪تھ کانٛہہ چیٖز تِہُنٛد جسٹِفاے۔ غلط کو غلط کہیے، صحیح کو صحیح کہیے، اور اللہ سے دعا کرے، یِم تہِ اسلٲمی ممالکن ہٕنٛدۍ حکمران، اللہ تعالیٰ تھٲوِن تِمن تمامن ہدایتس پٮ۪ٹھ۔ اسہِ گژھِ نیت یِہے آسٕنۍ، أسۍ چھِ کاؤنٹر کران۔ عرب کا حکمران، اسہِ چھُ باسان شاید تِم گٔے سٲنۍ۔ ترکی کا حکمران، سُہ چھُنہٕ اسہِ پنُن باسان۔ ارے بھائی، وہ بھی مسلم ممالک کا ایک سربراہ ہے۔ یہِ اپروچ چھُ بدلاوُن۔ اکیڈمک اپروچ کیٛاہ گژھِ مُسلمانس آسُن؟ اکیڈمک اپروچ پنُن چھُ تبدیل کرنٕچ ضروٗرت۔ سون اکیڈمک اپروچ چھُ، بہٕ چھُس أکِس جماعتس سۭتۍ، اگر بیٚیہِ جماعتُک مےٚ قرآنٕچ آیت تہِ ونہِ، بہٕ مانس نہٕ۔ ارے بھائی، یہ کون سا طریقہ ہے؟ یہِ کیٛاہ طریٖقہٕ چھُ؟ سُہ ٹام، ڈِک اینڈ ہیری چھُ اَسہِ گوٚمُت۔ أسۍ چھِ أکِس اکھ پتہٕ۔ ٹام چھُ ڈِکس پتہٕ، ڈِک چھُ ہیریَس پتہٕ۔ عجیٖب کھیل تماشا چھُ ییٚتہِ چلان۔ قرآنِ پاک چھُنہٕ اَسہِ یہِ وَنان۔ قرآن چھُنہٕ اَسہِ یہِ طریٖقہٕ سمجھاوان کینٛہہ۔ یوٚتام کعبہٕ چھُ قٲیِم، دُنیا چھُ قٲیِم۔ کعبہٕ اگر نہناونہٕ یِیہِ، دُنیا روزِ نہٕ قٲیِم۔ اَسہِ پَزِ حرمینن خٲطرٕ دُعا کَرُن، تمام مُسلمان ممٲلِکن ہٕنٛدِ خٲطرٕ دُعا، تمام مُسلمان ممٲلِکن ہٕنٛدِ خٲطرٕ دُعا کَرُن۔ اَمہِ پتہٕ چھُ رۄب فرماوان أتھۍ سٔتمِس پارس منٛز، اختصاراً چھُس بہٕ تیز رفتٲری سان پکان۔ قل لا يستوي الخبيث والطيب ولو أعجبك كثرة الخبيث۔ یہِ مسلہٕ چھُ تۄہہِ سۭتۍ تہِ پیش تہٕ مےٚ سۭتۍ تہِ پیش۔ أسۍ چھِ آز زیادٕ وٕچھِتھ خۄش گژھان۔ ہُمِس حظ زٕ پور مکان۔ ہے، ییٚمِس چھِ اکھ گٲڑۍ، أمِس چھِ اکھ گٲڑۍ کالہٕ، بیٛاکھ گٲڑۍ صُبحن۔ ییٚمِس چھُ یوٗتاہ پونٛسہٕ، ییٚمِس چھُ یوٗتاہ سۄن۔ أسۍ چھِ کثرتن مٲرمٕتۍ۔ قرآنِ پاک چھُ دپان، کثرت چھُنہٕ اللہ تعالیٰ ہس نِش معیار۔ رۄب دپان، پٲکی تہٕ ناپٲکی ہیٚکی نہٕ برابر ٲسِتھ کینٛہہ، یا رسول اللہ صلی اللہ علیہ وسلم۔ اگرچہِ ناپٲکی تۄہہِ تعجبس منٛز تہِ ترٛایِوٕ۔ کٲنٛسہِ ہُنٛد دُپور مکان ہیٚکی ژےٚ تعجبس منٛز ترٛٲوِتھ، کٲنٛسہِ ہٕنٛز بٔڑ گٲڑۍ ہیٚکی ژےٚ تعجبس منٛز ترٛٲوِتھ، مگر یہِ نا ہیٚکہِ نہٕ پٲکی سۭتۍ مُقابلہٕ کٔرِتھ۔ پٲکی ہٕنٛز 50 رۄپیہِ چھِ ناپاک 50 لچھن برابر۔ اگر ژےٚ حلال چہِ 50 رۄپیہِ چھِ، یِم چھِ حرام 50 لچھن برابر۔ 50 لچھ ہیٚکن نہٕ یِمن حلال 50 رۄپین ہُنٛد مُقابلہٕ کٔرِتھ، لیکن أسۍ چھِ کثرتن کھیٚمٕتۍ۔ أسۍ چھِ دَپان کثرت سان گوٚژھ اَسہِ نِش آسُن۔ کثرت مہٕ ژھٲرِو کینٛہہ۔ تُہۍ ژھٲرِو کیٛاہ؟ کوانٹِٹی نہٕ کینٛہہ۔ شریعت چھُ ہمیشہِ کوالٹی پٮ۪ٹھ زور۔ تتہِ آو وننہٕ تُہُنٛد اکھ نفر چھُ کۭتہن برابر؟ تُہُنٛد 100 نفر چھُ 1000 برابر، اکھ چھُ 10 برابر۔ تتہِ چھنہٕ کوانٹِٹی ڈِسکس کینٛہہ، تتہِ چھِ کوالٹی ڈِسکس۔ تتہِ چھنہٕ کوانٹِٹی کُنے جایہِ اللہ تعالیٰ ہن ڈِسکس کٔرمٕژ۔ یِتھے پٲٹھۍ چھُ اللہ تعالیٰ فرماوان أتھۍ پارس منٛز بیٚیِس جایہِ، رۄب فرماوان، اے ایمان والیو، یا ایھا الذین آمنوا علیکم انفسکم۔ بہت اہم آیت، بہت اہم آیت ہے یہ۔ واریاہ زیادٕ اہم تہٕ امپورٹنٹ آیت چھِ اتھ سورہ مائدہس منٛز۔ اللہ تعالیٰ فرماوان، یا ایھا الذین آمنوا علیکم انفسکم لا یضرکم من ضل اذا اہتدیتم۔ اللہ تعالیٰ چھُ اتھ منٛز کینٛہہ اہم کتھٕ ونان۔ ترٛےٚ کتھٕ چھِ بڑٕ امپورٹنٹ۔ نمبر 1، رۄب دپان، ایمان والیو، پنٕنۍ فکر کٔرِو۔ مےٚ چھَنہٕ پننہِ اصلاحٕچ فکر کینٛہہ، مگر محلس منٛز گوٚژھ سارنٕے اصلاح۔ قرآن دپان، نہ تہٕ ژٕ نہ چھُکھ نہٕ محلہٕ کٮ۪ن ہُنٛد ٹھیکہٕ دار کینٛہہ، گۄڈٕ کر پنُن اصلاح، گۄڈٕ کر پنٕنۍ فکر، گۄڈٕ کر پننِس پانس اصلاح۔ قرآنِ پاکن یِم اَسہِ دعوتٕکۍ منٲزِل دِتۍ نا، قرآنِ پاکن یُس اَسہِ دعوتُک اسلوب دیُت، سُہ کیٛاہ چھُ؟ یا ایھا الذین آمنوا قوا انفسکم، گۄڈٕ چھِ دعوت پانس، واہلیکم، پتہٕ چھِ دعوت عیالس۔ نمبر 3، وانذر عشیرتک الاقربین، پتہٕ چھِ دعوت رشتہ دارن۔ نمبر 4، لتنذر ام القری، پتہٕ چھِ دعوت بستی۔ نمبر 5، ومن حولہا، پتہٕ چھِ دعوت بستی نٮ۪بر۔ أسۍ چھِ الٹہٕ کران، أسۍ چھِ گۄڈے نیران بستی نٮ۪بر۔ خود کی اصلاح ہوئی نہیں، عیال ابھی سدھرا نہیں، رشتہ داروں کی اصلاح ہوئی نہیں، محلے میں آپ نے اصلاح کا کوئی کام کیا نہیں۔ آپ بازار میں ڈنڈورا پیٹ رہے ہو، بہٕ چھُس سٲرسٕے معاشرس درٛامُت اصلاح۔ ارے بھائی، سب سے پہلے خود سے شروعات کرو۔ رۄب دپان، پننہِ اصلاحٕچ کٔرِو فکر۔ گوٚو، اَسہِ چھِ پننہِ پانٕچ گۄڈٕ فکر کرنٕچ ضروٗرت۔ لُکن ہٕنٛز فکر ترٛٲیِو، گۄڈٕ کٔرِو پنٕنۍ فکر۔ نمبر 1۔ نمبر 2، رۄب دپان، امر بالمعروف تہٕ نہی عن المنکر کٔرِو۔ لُکھ رُکٲیِو بُرٲیی نِش، تِمن دِیِو نیک کامٮ۪ن ہٕنٛز دعوت۔ زٕ کامہِ۔ نمبر 3، رۄب دپان، اگر کانٛہہ امام، کانٛہہ عالم غلطی کرِ، سۄ غلطی مہ بنٲیِو پننہِ خٲطرٕ حجت۔ کٲنٛسہِ عالمہٕ سٕنٛز غلطی بنہِ نہٕ چانہِ خٲطرٕ حجت کینٛہہ۔ کٲنٛسہِ امام سٕنٛز غلطی بنہِ نہٕ چانہِ خٲطرٕ حجت۔ چانہِ خٲطرٕ چھُ حجت قرآن تہٕ حدیث۔ چانہِ خٲطرٕ چھُ حجت تہِ یہِ رۄبن کوٚر بیان، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہُہ ہیٚکہِ نہٕ چانہِ خٲطرٕ حجت بٔنِتھ کِہیٖنۍ۔ ٲخری کتھ تہٕ بہٕ ہٮ۪مہو تۄہہِ رۄخصت۔ اللہ تعالیٰ أتھۍ پارس منٛز بیٚیِس أکِس آیتس منٛز کران بیان۔ رۄب فرماوان دپان، انکارس چھِ ترٛےٚ درجہِ۔ یعنی ترٛیٚیو طریٖقو چھُ ہٮ۪کان انسان حقس انکار کٔرِتھ۔ نمبر 1، اعراض عن الحق۔ أکِس شخصس نِش یی حق پیش کرنہٕ، یہِ پھِرِ گردن بیٚیِس طرفس، دپہِ، بہٕ مانَے نہٕ، مےٚ چھُنہٕ بوزنُے چون۔ یہِ گوٚو حق نِش اعراض کرُن۔ نمبر 2، تکذیب بالحق۔ سیٚدِ سیوٚدُے کرُن انکار۔ قرآن پرکھ، حدیث پرکھ، بہٕ مانہٕ نہٕ۔ ییٚتہِ چھُ تکذیب بالحق۔ ییٚتہِ ییٚلہِ ممبرن پٮ۪ٹھ اَسہِ قرآن تہِ ووٚن، حدیث تہِ ووٚن، برونٛہہ کنہِ چھُ سامعیٖن، یِم چھِ دپان، نہ حض، أسۍ مانوٕے نہٕ۔ ادٕ پرکھ ژٕ قرآن، بہٕ مانہٕ نہٕ تیٚلہِ تہِ۔ یہِ ووٚنُتھ ژےٚ، اگر یہِ بدل کانٛہہ ونہِ ہے، تیٚلہِ مانہٕ ہا بہٕ، مگر چون مانہٕ نہٕ بہٕ۔ یہِ گوٚو تکذیب بالحق، سیوٚدُے حقس کرُن انکار۔ نمبر 3، استہزاء بالحق، حقس کرُن مذاق، قرآنس تہٕ حدیثس کرُن مذاق۔ ییٚتہِ چھُ یِہوٚے استہزاء بالحق تہِ۔ ییٚتہِ چھُ استہزاء بالحق۔ مفسرین دپان، اعراض عن الحق تہٕ تکذیب بالحق، یِمو کھۄتہٕ بوٚڑ جُرم چھُ استہزاء کرُن حقس۔ ییٚلہِ حق چھُنہ پیش یِوان کرنہٕ، بیٛاکھ چھُ اسنہ تراوان، دپان، ووٚنُن، بہٕ گوٚژھس مانُن۔ قرآنِ پاک دپان، استہزاء بالحق، اللہ تعالیٰ ہس چھُنہٕ یہِ پسند، اللہ تعالیٰ ہس چھُنہٕ یہِ پسند کینٛہہ۔ اگر ژےٚ نِش حق آو، حق کٔرۍ زِ قبوٗل۔ یہِ ونن وول کُس آسہِ؟ اگر یہِ ونان چھُ رۄبہٕ سُنٛد کلام تہٕ رسوٗلِ کریٖم سُنٛد فرمان صلی اللہ علیہ وسلم، امہِ پتہٕ چھُنہٕ چون و چرہٕچ گُنجٲیش۔ فاروق اعظمس آو سوال کرنہٕ، تٔمۍ دیُت جواب حج تمتعس متعلق۔ پتہٕ آو عبداللہ ابن عمرس وننہٕ، تٔمۍ ووٚن یِتھ پٲٹھۍ، أمِس ووٚن، دوٚپنس، ہے، چٲنۍ مٲلۍ ووٚن یِتھ پٲٹھۍ۔ دوٚپنس، ہے، بہٕ چھُسے ژےٚ ونان رسوٗلِ کریٖمو فرمو صلی اللہ علیہ وسلم، ژٕ چھُکھ مےٚ ونان چٲنۍ مٲلۍ ووٚن یِتھ پٲٹھۍ۔ دیٖنس منٛز چلہِ نہٕ میٲنِس مٲلۍ سُنٛد، دیٖنس منٛز چلہِ یہِ فرمو محمد عربی صلی اللہ علیہ وسلم۔ قرآن پرنٕچ چھِ ضروٗرت۔ اللہ تعالیٰ دین بوٗزِتھ عمل کرنُک توفیق۔ چوٗنٛکہِ وقت اوس مختصر، مےٚ زون مُنٲسِب یِمن مختصر آیاتن ہُنٛد تفسیٖر تۄہہِ برونٛہہ کنہِ تھاونس۔ اللہ تعالیٰ دِیِن بوٗزِتھ عمل کرنُک توفیٖق۔ وآخر دعوانا أن الحمد لله رب العالمين.